Borderline personality disorders مطابق یُس بہٕ یہِ تۄہہِ زانکٲری وَنہٕ یہِ کَرٕ بہٕ اَکہِ دٔلیٖلہِ سۭتۍ شروٗع حظ اَکہِ دۄہ اَکھ زَنانہٕ اَسہِ ہَسپَتالَس منٛز تہٕ یہِ زَنانہٕ یۄس ٲس أمِس اوس خاندَر کٔرِتھ أمِس ٲس اَکھ پانٛژھ ؤرِش اَکھ بٔچی اَکھ تہٕ أمِس حظ ٲس گٔمٕژ خاوَندَس سۭتۍ لَڑٲے کہِ یہِ ٲس حظ أمِس خاوَندَس طلاق منٛگان اَمہِ لَڑایہِ پَتہٕ تہٕ یہِ خاوَنٛد یُس أمۍ سُنٛد اوس حظ یہِ اوس أمِس وَنان یہِ اوس نہٕ أمِس یَژھان طلاق دیُن کینٛہہ اَمہِ وقتہٕ چوٗنٛکہِ أمِس ٲس یہِ بٔچی تہٕ یہِ ٲس أمۍ ووٚن پنٛنِس خاوَنٛدَس کہِ اگر نَے ژٕ مےٚ طلاق دِکھ تہٕ تیٚلہِ مارٕ بہٕ پَنُن پان بہٕ کَرٕ خۄدکٔشی تہٕ أمۍ حظ ٲس اَمہِ وقتہٕ پنٛنہِ کَمرُک شیٖشہِ یُس چھُ دٲر یۄس چھِ تَتھ اوس اَمہِ سۄ پھٕٹرٲومٕژ تَمہِ پَتہٕ یہِ شیٖشہِ تُلمُت تہٕ اَمہِ شیٖشہِ سۭتۍ حظ اوس اَمہِ پَنٕنۍ زنٛگہِ اَکھ بوٚڑ خاش وولمُت تہٕ ییٚلہِ یہِ ہَسپَتالَس منٛز آیہِ أمِس اوس یہِ حظ بَڑٕ أمِس اوس حظ اَتھ زنٛگہِ زخم لوٚگمُت خوٗن اوس یِوان تہٕ اَمہِ پَتہٕ آیہِ اَسہِ أمِس آیہِ ڈرٛٮ۪سِنٛگ کَرنہٕ ٹیب آیَس دِنہٕ تہٕ أمِس اوس یہِ خاوَنٛد حظ اَمہِ وقتہٕ سۭتۍ وۄنۍ ٲس یہِ ہَسپَتالَس منٛز أکِس دۄن راتَن تہٕ ییٚلہِ حظ دٔیمہِ پھِرِ أمِس یہِ خاوَنٛد سَمکھٕنۍ آو تہٕ عجیٖب کَتھ ٲس یہِ حظ کہِ أمِس خاوَنٛدَس سۭتۍ اَصٕل پٲٹھۍ کَتھ کَران تہٕ طلاقٕچ ٲس نہٕ ذِکِر تہِ کِہیٖنۍ ییٚلہِ أسۍ أمِس نِش گٔیہِ اَسہِ ووٚن أمِس کہِ ہے راتھ سَپدٲو تۄہہِ لَڑٲے تہٕ تۄہہِ کوٚرُتھ ژےٚ کوٚرُتھ یوٗتاہ بوٚڑ قدم نیوٗت ژےٚ کہِ یَتھ منٛز ژےٚ پَنٕنہِ پان یُس چھُ یہِ ماریوتھ ژےٚ أمِس بٔچی برونٛہہ کَنۍ تہٕ اَمہِ ساتہٕ حظ ووٚن أمِس زَنانہِ دوٚپُن مےٚ گٔے یہِ غلطی تہٕ مےٚ چھُ حظ یہِ مےٚ کھوٚت شرارت تَمہِ وقتہٕ تہٕ مےٚ کٔر یہِ حرکت ییٚلہِ اَسہِ أمۍ سٕنٛدِس خاوَنٛدَس سۭتۍ بیٚیہِ کَتھ کٔر تَتہِ نَنیوو کہِ أمۍ سٕنٛدۍ خاوَنٛدَن ووٚن کہِ یِمَن حظ چھُ أمِس حظ چھُ اَکثر زِندگی منٛز پٮ۪وان یہِ وٕچھُن أمِس ٲسۍ خاندرَس گٔمٕتۍ پانٛژھ شےٚ ؤری دوٚپُن خاندرٕ پَتہٕ ییٚلہِ تہِ یِمَن لَڑٲے ٲس گژھان پانہٕ ؤنۍ دوٚپُن یہِ یۄس أمۍ سٕنٛز یہِ زَنانہٕ ٲسٕس ہر لَڑایہِ وقتہٕ اوس أمِس سٮ۪ٹھاہ شرارت کھَسان تہٕ تَمہِ پَتہٕ چھےٚ یہِ یِتھَے کٔنۍ ٲسمٕژ دھمکی دِوان خۄدکٔشی ہِنٛز تہٕ بیٚیہِ پنٛنِس پانَس آزار واتناوان بیٚیہِ ووٚن أمۍ سٕنٛدٮ۪ن خاندارَن دوٚپُن کہِ یہِ حظ چھِ أمِس سۭتۍ دۄہ گُزارُن چھُ میٛانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل گوٚمُت کیٛازِکہِ یہِ چھِ أتی واریاہ خۄش آسان ییٚلہِ یہِ واریاہ خۄش چھِ آسان تَمہِ وقتہٕ چھےٚ یہِ شاپِنٛگ کَران واریاہ پونٛسہٕ خرچاوان یہِ حظ نٔوۍ نٔوۍ ڈرٛٮ۪س چھِ اَنان سۄن چھِ اَنان مےٚ چھَنہٕ ییٖژاہ آمدٔنی تہِ کِہیٖنۍ نہٕ مگر یہِ چھُ أمۍ سُنٛد یہِ چھُ خرچہِ واریاہ کَران حظ تہٕ بیٚیہِ ووٚنُن دوٚپُن أمِس حظ چھُ شرارتَس پٮ۪ٹھ چھُنہٕ أمِس قوبوٗ کینٛہہ ییٚمہِ وقتہٕ تہِ یہِ شرارت چھِ کَران تَمہِ وقتہٕ چھِ یہِ گَرٕکۍ چیٖز تہس نہس کَران چیٖز چھِ پھٕٹراوان کرٛاکری چھِ پھٕٹراوان أمِس بَچَس پٮ۪ٹھ تہِ چھِ یہِ ہٮ۪کان کُنہِ ساتہٕ اَتھٕ تُلِتھ تہٕ مےٚ حظ چھُ آسان بَڑٕ فِکِر أمِس بٔچی ہِنٛز تہٕ ییٚلہِ بہٕ دۄہَس نوکری کَرنہِ چھُس گژھان مےٚ چھِ فِکِر آسان کہِ یہِ گٔژھ نہٕ أمِس بٔچی مار دِنۍ یہِ گٔژھ نہٕ أمِس کُنہِ قٕسمُک نۄقصان واتناوُن تہٕ یہِ حظ چھِ اَمہِ وقتہٕ یہِ کَران ییٚلہِ أمِس واریاہ شرارت کھَسہِ بیٚیہِ حظ چھُس بہٕ بَڑٕ کھوژان کہِ أمِس کانٛہہ کَتھ میٛٲنۍ گٔژھ نہٕ ناگوار گژھٕنۍ کُنہِ ساتہٕ چھُس بہٕ أمِس کینٛہہ کَتھ مَزاقَس منٛز وَنان تہٕ أمِس حظ چھُ سخ شرارت کھَسان تہٕ چھےٚ یہِ شرارتَس پٮ۪ٹھ یِوان اَسہِ بَڑٕ بُرٕ کَلام وَنان تہٕ اِسلیے حظ چھِ آسان أسۍ أمِس أنٛدۍ پٔنٛدۍ چھِ آسان زَن تہِ چھِ أسۍ آسان کَنڈٮ۪ن پٮ۪ٹھ ییٚلہِ تہِ وۄنۍ أمِس زَنانہِ سۭتۍ اَسہِ بیٚیہِ کَتھ کٔر حظ تَمہِ کَتھِ تَل نَنیو کہِ أمِس چھُ اَمہِ کَتھِ ہُنٛد بَڑٕ اَفسوٗس پنٛنہِ جایہِ کہِ بہٕ کیٛازِ چھَس یِتھ کٔنۍ بِہیو کَران یہِ چھَنہٕ ٲسمٕژ یَژھان یِتھ کٔنۍ پیش یُن کینٛہہ پنٛنٮ۪ن یِمَن لُکَن سۭتۍ یِمَن سۭتۍ یہِ محبت چھِ کَران أمۍ حظ ووٚن اَسہِ کہِ دوٚپُن مےٚ چھُ ہمیشہِ یہِ ڈَر آسان کہِ یہِ خاوَنٛد گوٚژھ نہٕ مےٚ میٛانیو حرکاتو سۭتۍ گوٚژھ نہٕ مےٚ یہِ طلاق دیُن ییٚلہِ اَسہِ أمِس ووٚن کہِ اگر ژےٚ یہِ ڈَر چھُے تیٚلہِ کیٛازِ چھَکھ ژٕ خاوَنٛدَس طلاق منٛگان تہٕ أمۍ حظ ووٚن دوٚپُن مےٚ چھُ شرارت کھَسان ییٚلہِ مےٚ شرارت چھُ کھَسان تَمہِ وقتہٕ چھُنہٕ مےٚ صحیح تہٕ غلطٕچ پہچان روزان کینٛہہ تہٕ مگر بِذٲتی ٲس أمِس یِہوٚے خوف کہِ یہِ گوٚژھ نہٕ یہِ خاوَنٛد مےٚ طلاق دیُن مےٚ گٔژھ نہٕ کوٗر تہِ مٔشراوٕنۍ مےٚ گٔژھ نہٕ گَرِکۍ بٲژ تہِ مٔشراوٕنۍ دوس تہِ مٔشراوٕنۍ أتھۍ ڈَرَس منٛز ٲس یہِ روٗزمٕژ تہٕ بیٚیہِ حظ وٕچھ أمِس تھوڑا بہت اٮ۪نزایٹی تہِ ٲسٕس ڈِپرٛٮ۪شَن تہِ ٲسٕس تہٕ أمِس سۭتۍ بیٚیہِ کَتھ کٔرِتھ نَنیو کہِ أمِس حظ اوس بَچپَنَس منٛز یَتھ گَرَس منٛز یُس أمِس یہِ ماحول اوس یہِ اوس سٮ۪ٹھاہ یہِ حظ یہِ بَڑٕ اَکھ خوفناک ماحول أمۍ سُنٛد مول اوس أمۍ سٕنٛزِ ماجہِ بَڑٕ پریشان کَران سُہ اوس مار دِوان أمۍ سٕنٛزِ ماجہِ مارٕ وقتہٕ ٲس أمۍ سٕنٛز موج بَڑٕ وَدان تہٕ
تَمہِ ساتہٕ ٲس یہِ گژھان تہٕ أمِس پَنٕنہِ ماجہِ ٲس یہِ حظ کَمفٲٹ کران، یہِ ٲس تٔمِس مدد کران ژھۄپہٕ کرنَس منٛز، مَگر پانہٕ تہِ ٲس یہِ بَڑٕ کھوژان حظ أمِس مٲلِس. یہِ مول أمۍ سُنٛد اوس شراب چٮ۪تھ یِوان گرٕ تہٕ أمِس بٔچی پٮ۪ٹھ ییٚلہِ یہِ لۄکٕٹ ٲس أمِس تہِ اوس یہِ تَمہِ ساتہٕ مار دِوان. یعنی أمۍ سٕنٛدِس بَچپَنَس منٛز چھُ أمِس واریاہ زیادٕ ٲسۍ اَمہِ ٹرٛاما وٕچھمُت، واریاہ زیادٕ یِم سایکولاجِک مُصیٖبت ٲسۍ وٕچھمٕتۍ. پَتہٕ اوس أمۍ سٕنٛز مٲلِس ماجہِ طلاق گوٚمُت، یۄس أمۍ سٕنٛز موج ٲس سۄ ٲس کینٛہَن باے فرٛٮ۪نٛڈَن سۭتۍ روزان، یِم باے فرٛٮ۪نٛڈ ٲسۍ أمۍ سُنٛد گَرٕ یِوان تِم ٲسۍ أمِس پٮ۪ٹھ تہِ بدتمیٖزی کَران، أمِس ییٚلہِ یہِ لۄکٕٹ ٲس أمِس تہِ بُرٕ طٔریٖقَس منٛز اَتھٕ لاگان، تہٕ أمِس حظ ٲس یہِ بَڑٕ شرم محسوٗس گٔمٕژ، یہِ بَڑٕ شاک اوس أمِس یہِ بَچپَنَس منٛز روٗدمُت. تہٕ اَمہِ وجہ سۭتۍ یوٗتاہ یوٗتاہ یہِ بٔڑ گٔیہِ أمِس ٲس نہٕ پَنٕنۍ یہِ پہچان مُکمل پٲٹھۍ بَنیمٕژ کینٛہہ. تہٕ أمِس کَتھ تَل حظ نَنیو کہِ أمِس زَنانہِ حظ ٲس یہِ اَمہِ قٕسمٕچ پٔرسٕنیلِٹی ڈِسآرڈَر یَتھ أسۍ وَنان چھِ بورڈَر لاین پٔرسٕنیلِٹی. تہٕ یہِ تہِ دِژ مےٚ تۄہہِ اَکھ مِثال حظ تہٕ اَمہِ موٗجوٗب کہِ تُہۍ سَمجِو کہِ یہِ بورڈَر لاین پٔرسٕنیلِٹی کیٛاہ گٔے تہٕ کیٛاہ سِمٹَم چھِ آسان. یِتھ کٔنۍ مےٚ ووٚن 80% کیسَن منٛز یا تَمہِ کھۄتہٕ زیادٕ چھُ یِمَن بَچپَنَس منٛز آسان یہِ ابیوٗس آمُت کَرنہٕ، کیٚنٛہہ بَڑٕ بُرٕ یہِ حظ یِم حالات چھِ آسان یِمَن زِندگی منٛز گٔمٕتۍ بَچپَنَس منٛز، تہٕ یِہٕنٛز آیڈٮ۪نٹِٹی چھَنہٕ آسان پوٗرٕ بَنیمٕژ کیٚنٛہہ. یِتھ کٔنۍ کہِ اَسہِ سارنٕے اَکھ یہِ حظ عام اِنسانَن منٛز چھِ آسان آیڈٮ۪نٹِٹی، اَسہِ چھِ پَے کہِ مَرٕد چھِ زَنان چھِ، کٲم کیٛاہ چھُ کَرُن، کۭتیاہ بَچہِ چھِ، کیٛاہ ذِمہٕ وٲری چھِ اَسہِ پنٛنہِ. تہٕ یِمَن منٛز چھَنہٕ یہِ آسان، یِمَن چھَنہٕ پوٗرٕ پَے تہِ آسان کہِ اَسہِ کیٛاہ ذِمہٕ وٲری چھےٚ، اَسہِ کٕم حقوٗق چھِ حظ. بیٚیہِ چھِ یِمَن آسان واریاہ خٲلی پَن حظ أنٛدٕرۍ محسوٗس گژھان. یہِ خٲلی پَن یُس چھُ یِمَن آسان، یہِ ڈِپرٛٮ۪شنُک ہِش حالت یۄس چھِ یہِ آسان، یہِ بَرنہٕ خٲطرٕ، یہِ پوٗرٕ کَرنہٕ خٲطرٕ چھِ یِم کُنہِ ساتہٕ شاپِنٛگ کَران، واریاہ پونٛسہٕ خرچاوان، تِم چیٖز اَنان یِم نہٕ یِمَن ضوٚرَتھ تہِ چھِ آسان. یِہٕنٛدۍ واڈروب چھِ آسان پَلوَو سۭتۍ بٔرِتھ، بوٗٹَو سۭتۍ بٔرِتھ، یہِ حظ پٔرسَو سۭتۍ بٔرِتھ یِم نہٕ یِمو اِستعمال تہِ چھِ آسان کٔرۍمٕتۍ. یہِ تہِ چھُکھ نہٕ آسان پَے پونٛسہٕ چھا تہِ کِنہٕ نہ، کُنہِ ساتہٕ چھِ قرضَس منٛز تہِ گژھان حظ، تہٕ یا چھِ یِم کُنہِ ساتہٕ غلط رِشتَن منٛز مُلوِث گژھان. چوٗنٛکہِ یِمَن مُلکَن منٛز چھِ ییٚتہِ باے فرٛٮ۪نٛڈ گٔرٕل فرٛٮ۪نٛڈ آسان، تہٕ أکِس کورِ آسَن زٕ ترٛےٚ باے فرٛٮ۪نٛڈ اَکی وقتہٕ یا لٔڑکَس آسَن زٕ ترٛےٚ گٔرٕل فرٛٮ۪نٛڈ اَکی وقتہٕ، تَمہِ سۭتۍ چھُ أمِس بٮ۪مارٮ۪ن ہُنٛد خطرٕ گژھان. اِمپَلسِو چھِ یِم آسان. اِمپَلسِو مطلب گوٚو حظ کہِ یِم چھِ ہُش مُشَس منٛز کٲم کَران، وۄتھان اَچانک گٲڑۍ تیز چَلاوان، چھُ اٮ۪کسِڈٮ۪نٛٹ ہٮ۪کان گٔژھِتھ. کینٛہہ ڈرٛگ وٕچھو کانٛہہ چھُ کَران دَپان ؤلِو أسۍ تہِ کَرو، چھِ یِم حظ کینٛہہ ڈرٛگٕس تہِ کھٮ۪وان، شراب چھِ یِم کُنہِ ساتہٕ چٮ۪وان ییٚتہِ کٮ۪ن مُلکَن منٛز حظ، تہٕ اَتھ چھِ وَنان اِمپَلسِوری. بیٚیہِ چھُ یِمَن منٛز حظ آسان کہِ یِمَن چھُ آسان یہِ ہمیشہٕ چھُ یِمَن باسان کہِ أسۍ کیٛازِ چھِ زِندٕ. یِم چھِ اَکثر پَنٛنِس پانَس نۄقصان واتناوان الگ الگ طٔریٖقو پٮ۪ٹھٕ. کینٛہہ یِم پیشَنٛٹ یِم چھِ بَچپَن پٮ۪ٹھ حظ آسان عادت یِمَن کہِ یِم چھِ ریزَر بٕلیڈ سۭتۍ یا کُنہِ شرٛاکپٕچ سۭتۍ پنٛنہِ یہِ حظ یہِ جِسمَس پٮ۪ٹھ چھِ یِم آزار واتناوان، یِم خَش ہِش چھِ یِم دِوان پنٛنہِ جِسمَس. ییٚلہِ یِمَن وَنان چھِ تُہۍ کیٛازِ چھِو یہِ کَران، یِم چھِ دَپان أسۍ چھِ یَژھان محسوٗس کَرُن. چوٗنٛکہِ یِمَن چھُ بَڑٕ یہِ خالی پَن آسان، یِم چھِنہٕ محسوٗس کَران حظ أکِس نارمَل اِنسان سٕنٛدۍ پٲٹھۍ یِم جذبات، یِم چھِ کانٛہہ تہِ کوٗشِش کَران کہِ کینٛہہ نَتہٕ کینٛہہ گوٚژھ أسۍ فیٖل کَرٕنۍ، کینٛہہ نَتہٕ کینٛہہ گٔژھ أسۍ محسوٗس کَرُن. تہٕ تَمہِ حِسابَس منٛز چھِ یِم کَران. یِمَن منٛز چھِ اَکثر خۄدکٔشی کَرنٕکۍ چانٕس تہِ زیادٕ آسان. ویسے تہِ چھِنہٕ یِم کامیاب روزان کینٛہہ چوٗنٛکہِ یِمَن چھِ اٮ۪نزایٹی آسان حظ، مگر اَکثر چھِ یِم لُکھ کُنہِ ساتہٕ کینٛہہ پِلہٕ کھٮ۪ن، زَہر چھِ کھٮ۪وان، ہَسپَتالَن منٛز چھِ یِم اَکثر اٮ۪ڈمِٹ گژھان اَمہِ موٗجوٗب کہِ یِم چھِ آسان حظ شرارتہٕ وقتہٕ، لَڑایہِ وقتہٕ پانَس نۄقصان واتنومُت، یا کینٛہہ پِلہٕ کھیٚمژٕ، یا یِتھَے کٔنۍ دَمکی ہِش دِژمٕژ. بیٚیہِ چھُ یِمَن منٛز حظ کہِ یِم چھِ باقٕیَن اِنسانَن چھِنہٕ یِم یہِ حظ وٕچھان نہٕ اَکھ عام اِنسان سٕنٛدۍ پٲٹھۍ. یِتھ کٔنۍ ہر کٲنٛسہِ اِنسانَس منٛز چھِ رٕژَر تہِ آسان تہٕ کینٛہہ جان کالٹیٖز تہِ چھِنہٕ آسان، تہٕ مگر یِم چھِ أکِس اِنسانَس اَکہِ وقتہٕ دَپان یِم کہِ یہِ اِنسان حظ چھُ دُنیاہَس منٛز ساروی کھۄتہٕ بہتریٖن اِنسان. چھِ یِم تٔمِس بَڑٕ عزت کَران، دَپان أمِس ہیوٗ اِنسانٕے چھُنہٕ کانٛہہ. مگر کانٛہہ کَتھ مُشکِل گٔیَکھ یا دۄیہِ ترٛیٚیہِ گٲنٛٹہِ پَتہٕ، زٕ ترٛےٚ دۄہ پَتہٕ، دۄیہِ ترٛیٚیہِ رٮ۪تہِ پَتہٕ چھُ یِہوٚے اِنسان یِہِنٛدِ خٲطرٕ ساروی کھۄتہٕ رٔدی اِنسان بَنان. تَتھ چھِ أسۍ وَنان حظ یہِ بٕلیک اینٛڈ وایِٹ تھِنٛکِنٛگ کہِ یِم چھِنہٕ ہٮ۪کان یہِ سوٗنٛچِتھ، یہِ سَمجِتھ کہِ أمِس اِنسانَس گٔے غلطی. تہٕ مگر نہ، کانٛہہ اِنسان
یہے انسان چھ بڑ بہترین اکی وقت آسان تہ یہے چھ بنان حس واریا ردی بے وقت تہ بے چھ حس یمن مز گژھان یم کہ موڈ سوئنگس یتھ اس ونان چھ یمن مز چھ یوسی جذبات چھ آسان یہ جذب یہ حس یم جذبات اس چھ تہ یم چھن ہیکان یم ہینڈل کرت کہ ون زن اکھ عام انسان اکھ نارمل انسان یس چھ یہ چھ کن ساتھ خوش تہ گژھان خوشی وقت چھ یہ آسان گندان یا اداس چھ گژھان تمہ وقت اگر تہ وچھو چھ یمس موڈ خراب گژھان کن ساتھ یا اگر کن ساتھ چھ یہ ودان تہ یا کن ساتھ شرارت کھوت انسانس چھ سہ روب کران یا بچس کر روب مگر پتہ چھس معافی ہیوان تہ مگر یہ چھ کن وقت گژھان حس اکس نارمل انسانس مگر یمن چھ حس گژھان کہ یمن چھ اکسی دہس مز یمن دپان چھ کشر پٹھ اس تم دہ موڈ بدلن تی چھ یمن گژھان حس اکہ وقت آسن یم سٹھا زیادہ اداس تہ یہ اداسی چھ کن ساتھ گھنٹہ وادن روزان دہ وادن روزان ات ٹائمس نہ چھ یم کنس ست کت کران کمرس مز چھ یم الگ تھلگ بہان ودان چھ آسان ٹی وی چھ نہ وچھان یا دوستن ست چھ نہ کت کران سری باقی گھرک بٲژ چھ آسان پریشان کہ آخر امس سی گو تہ کیا گو سری چھ ونان ہے خبر امس ما گو مشکل مے ما وونس کیا مگر بزاتی چھ نہ یہ کنسی ہند خطا آسان امسی چھ نہ تگان یم ایموشن ہینڈل کرن تہ یہ زانن چھ یتن ضروری حس کہ یہ چھ نہ یم حرکات کران جان بوجھ کے کیا امس چھ نہ پانس تہ پائے آسان کہ یمن ایموشنن کیا چھ کرن کت کن کر بہ ہینڈل یہ اداسی کانہہ چیز چھ نہ امس میلان نمبر کن ساتھ کم آئے نوکری مز کی ہیور بون گو دوستی مز کی ہیور بون گو امہ وقت چھ حس یہ واریا زیادہ اداس گھان یا اتھے کن شرارت تہ کھسس سہ چھ واریا زیادہ مقدارس مز کھسان تمہ وقت چھ یہ ہیکان تہس نہس کرت پلو چھکان یہ حس کمرس چھ یہ تہس نہس کران چیز پھٹراوہ باقی پٹھ کر بڑ بر طریقس مز سلوک تمن بر کت ون تم کت حس باقی تیرک پٹھ لگان تو چھ یہ تمہ سات بڑ اکھ عجیب و غریب حالتس مز گھان یا اتھے کن ایکسائٹمنٹ یا خوشی تہ آس امس تو تیژہ زیادہ خوشی آسس کہ تات خوشی کے دوران کر یہ اتھے کن حس وتھ اچانک کن جائے تو دپہ حس بہ گھس چھٹی پٹھ یہ سوچنے کہ پونسہ چھا تہ کن نہ تو وقت تہ آس نہ چھٹی ہند کی چھ یہ دپان حس بہ نیر گھس کن بیس ملکس مز یہ چھٹی منان کیاز کہ یہ چھ خوش آسان واریاہ یا اتھے کن شاپنگ کر سون ان کی گڑ ان زمین ہے ات خوشی کس ماحولس مز یہ وچھنے کہ پونسہ چھا تہ کن نہ ات کن سہ حس بیلگام گر چھ آسان اتھے کن چھ ام سند یم ایموشن آسان امس چھ ایموشنن پٹھ کن قسم کنٹرول آسان کی بی یہ خوف چھ آسان امس کہ خبر باقی بہ پسند چھس کن نہ خبر باقی گھس نہ مے نش مے ست یہ رشتہ ژٹن مے ست دوریر کر ات خوفس مز چھ یہ دہس راتس آسان ملوث نندر تس نوان تو اکثر چونکہ باقی لوک چھ آسان حس یمن اند پند بڑ پریشان تم چھ کھوژان یمن یت کن اس یہ حس انگریز پٹھ چھ ات ونان اس واکنگ آن ایگ شیلز کشر پٹھ چھ ات ونان حس کنڈن پٹھ یعنی کہ فلانے نفرس بروٹھ کن حس یل بہ گژھان چھس زن حس چھس بہ کنڈن پٹھ آسان کیاز کہ باقی لوک چھ آسان بڑ پریشان امس گھس نہ کانہہ کت سن مشکل گھسن تو یت نہ امس شرارت کھس یا یہ حس یہ گھس نہ اور مے کی بدکلامی کرن کانہہ بر سلوک کرن تو اوہ موجوب چھ امس باقی سری حس تھوڑا سا دورے روزان چونکہ تم چھ یہ حس انکمفٹبل آسان کمفٹبل چھ تم آسان امس بروٹھ کن تو یہ وجہ چھ کہ یم تہ ام سند یم نزدیکک رشتہ دار چھ آسان تمن چھ بڑ کنفیوژن آسان تم چھ بڑ یہ حس یہ بےتاب آسان امس بروٹھ کن تو دکھ تہ چھک آسان ون زن اگر کانہہ بچہ آس یمس بورڈر لائن پرسنالٹی آس تہندس مالس ماج چھ پیوان واریاہ زیادہ یہ حس پریشانی تلن امس بچہ سند ست یا کنسہ مالس یا ماجہ مز آس بورڈر لائن پرسنالٹی تمس بچس چھ پیوان بڑ مصیبت تلن یل موج تمس آس تس یمس اچانک شرارت کھس اچانک غمگین گھس چیز بہ پھٹراو تہ سوچو تمس بچہ سندس ذہنس پہ کوتاہ بر اثر چھ پیوان حس سہ سوچان کہ یہ میون مول یا موج اس چھ یہ کیاز چھ یم حرکات کران تہ تمس مز چھ کنفیوژن روزان تمس مز چھ ہیکان ڈپریشن گھسیت یا اتھے کن اگر اتھس بٲژس ست خاندر چھ سپدان تمس بیس بٲژ سند خاطر تہ چھ آسان امس ست روزن زندگی گزارن واریاہ مشکل کیاز کہ یہے پیی چھس نہ کہ امس کس موڈ کمہ وقت آس کمہ وقت امس شرارت کھس کمہ وقت یہ دھمکی دی کمہ وقت یہ خودکشی کر بڑ عجیب و غریب حالت چھ تم سندس ذہنس مز تہ آسان
تہٕ تِمن یِہنٛدٮ۪ن بٲژن چھُ کُنہِ ساتہٕ آسان خطرٕ ڈِپریشن گژھنُک، تہٕ یِہوے چھُ اَوے چھُ ضروٗری حظ کہِ اگر کٲنٛسہِ اِنسانس منٛز آسہِ تہِ یہِ پٔرسنیلٹی ڈِس آرڈر، سُہ پنٕنِس پانس علاج کرِ وقتس پٮ۪ٹھ تاکہِ تٔمِس تہِ واتن فٲیدٕ، تہٕ یِم تٔمِس أنٛدۍ أنٛدۍ تِم لُکھ چھِ حظ، أمۍ سٕنٛدۍ رِشتہٕ دار چھِ، دوس چھِ، تِمن تہِ واتہِ آرام أمۍ سٕنٛدۍ سۭتۍ حظ. بورڈر لاین پٔرسنیلٹی یۄس چھِ، یِتھ کٔنۍ مےٚ ووٚن تۄہہِ حظ، اتھ چھنہٕ کانٛہہ پِل ٹھیٖک کران کینٛہہ. عام طور پے چھِ یِم لُکھ گژھان سایکایٹرسٹس نِش یا تھیرپِسٹس نِش، کیازِ کہِ یِمن چھُ ڈِپریشن گژھان حظ، اینزایٹی گژھان، تہٕ امہِ بِذٲتی امہِ پٔرسنیلٹی ڈِس آرڈرُک علاج چھُ صرف تہٕ صرف تھیرپی آسان کَتھو کہِ ذٔریعہٕ. یہِ چھِ آسان حظ اکھ خاص قٕسمٕچ تھیرپی، یہِ چھَنہٕ عام سۄ تھیرپی آسان کہِ بوٗزُس اچھا کیاہ کیُتھ روٗدُے ژےٚ دۄہ، کیاہ کیاہ پرابلم چھے ژےٚ، نہ یہِ چھِ حظ اکہِ خاص قٕسمٕچ تھیرپی آسان. یہِ تھیرپِسٹ چھُ یِمن خاص طٔریٖقو سۭتۍ ہیٚچھناوان کہِ یِم تۄہہِ منٛز یِم جذبات چھِ، یِم بٔڑۍ بٔڑۍ جذبات یِم چھِ، یِم کِتھ کٔنۍ گژھن ہینڈٕل کَرٕنۍ. یعنی کہِ اگر خۄدا رٔچھِن کیٚنٛہہ غم پیٚو زندگی منٛز، کِتھ کٔنۍ ہیٚکِو تُہۍ میچورلی یہِ ہینڈٕل کٔرِتھ، یا شرارت یُس چھُ یہِ کِتھ کٔنۍ ہیٚکِو تُہۍ ہینڈٕل کٔرِتھ تِتھ کٔنۍ کہِ تہس نہس گژھِ نہٕ سورُے گرٕ گژھُن حظ کیٚنٛہہ. تہٕ سُہ چھُ یِمن ہیٚچھناوان. بیٚیہِ چھِ یِمن دِوان حظ کیٚنٛہہ، تَتھ چھِ وَنان یوگا چھِ کُنہِ ساتہٕ کرناوان، یا میڈِٹیشن چھِ کرناوان، یا کیٚنٛہہ بریٖدِنٛگ ایٚکزرسایز چھِ تِمن وَنان حظ، شاہ کھالنٕچ والنٕچ ایٚکزرسایز، ییٚمہِ سۭتۍ کہِ یِم ہٮ۪کن پَنُن پان قوبوٗوَس منٛز تھٲوِتھ، پَنُن پان آرامَس منٛز تھٲوِتھ. سُہ چھُ یِمن وارٕ وارٕ ہیٚچھناوان حظ اکھ میچور زندگی یۄس چھِ یہِ کِتھ کٔنۍ پَزِ گُزارٕنۍ. یِتھ کٔنۍ اکھ مول موج چھُ ہیٚچھناوان بَچَس کہِ صحیح کیاہ چھُ، غلط کیاہ چھُ، یِتھٕے کٔنۍ چھِ حظ اَمہِ تھیرپی کہِ ذٔریعہٕ یِوان یِمن ہیٚچھناوُن کہِ زندگی کِتھ کٔنۍ چھِ گُزاران، تُلہٕ ترٛاو کِتھ کٔنۍ چھِ کران، ییٚمہِ سۭتۍ کہِ تُہۍ تہِ خۄش روٗزِو تہٕ تُہٕنٛدۍ یِم رِشتہٕ دار یِم چھِ أنٛدۍ پٔتۍ تِم تہِ ہٮ۪کن خۄش روٗزِتھ حظ. اکثر یُس یہِ تھیرپِسٹ چھُ آسان، چوٗنٛکہِ یِم پیشَنٹ یِم چھِ تھیرپِسٹَن سۭتۍ تہِ حظ واریاہ بدتمیٖزی کران، یِم چھِ یہِ شرارت تھیرپِسٹَس پٮ۪ٹھ تہِ کَڑان. اکثر چھِ یِم سانٮ۪ن آفِسَن منٛز یِوان تہٕ ییٚلہِ یِم ٹھیٖک موڈَس منٛز آسان چھِ یِم بَڑٕ بہتریٖن پٲٹھۍ پیش یِوان، مگر اگر یِمن کُنہِ وقتہٕ سون کیٚنٛہہ شرارت چھُ کھسان، أکِس ڈاکٹر سُنٛد شرارت چھُ کھسان، اچانک چھِ یِم حظ یِم سٲنۍسٕے دفترَس منٛز أتھۍ کُرسی پٮ۪ٹھ اکھ بِلکُل الگ نفرَس منٛز تبدیٖل گژھان. یِم چھِ اَسہِ تہِ ہٮ۪وان بُرٕ لوٗک کَرُن، اَسہِ پٮ۪ٹھ تہِ ہٮ۪وان اِلزام لگاوٕنۍ، تَمہِ ساتہٕ چھِ یِم اَسہِ وَنان حظ، أسۍ یِمو نہٕ تۄہہِ نِش زٕہٕنۍ تہِ، تُہۍ چھِو خراب ڈاکٹر، تۄہہِ چھُو نہٕ علاج تَگان، تُہۍ کیٛاہ زٲنِو. چھِ حظ یِم شرارتَس منٛز سون دفتر ترٛاوان، سٲنۍ دفتر منٛز نیران، تہٕ مگر دٔہمہِ ترٛیٚیِمہِ دۄہ ییٚلہِ اٮ۪پویِنٛٹمٮ۪نٛٹ چھِ آسان یہِ بیٚیہِ چھِ یِوان، تہٕ یِتھ کٔنۍ چھِ بِہیو کَران کہِ زَن نہٕ گوٚوُے کیٚنٛہہ. اگر تَمہِ وقتہٕ چھِ پَتہٕ أسۍ یِمَن وارٕ وارٕ ہیٚچھناوان کہِ اچھا اوترٕ آیوٕ تُہۍ، کیٛاہ دٔلیٖل گٔے، کیٛازِ کھوٚتوٕ تۄہہِ شرارت، کَمہِ چیٖزٕ سۭتۍ کھوٚتوٕ تۄہہِ شرارت، پَتہٕ چھِکھ ہیٚچھناوان کہِ نَوِ پھِرِ اگر تۄہہِ شرارت کھَسہِ تُہۍ کِتھ کٔنۍ ؤنِو اَسہِ یہِ آرام سان کہِ یہِ نہ یہِ تاکہِ شرارتَس منٛز پیٚیہِ نہٕ تۄہہِ نیرُن، اَسہِ سۭتۍ کٔرِو تُہۍ کَتھ، دٔپِو کَمہِ چیٖزٕ سۭتۍ شرارت کھوٚت، اَسہِ کٔرِو تُہۍ یہِ حظ یِم ایٚکٕسپرٛٮ۪س پنٛنہِ فیٖلِنٛگہٕ، پنٛنہِ اِموشَن، تاکہِ اَسہِ میلہِ مَدَد تۄہہِ سَمجھنَس منٛز. تہٕ اِسلیے یِہِنٛدۍ تھیرَپِسٹَس تہِ گژھِ اَکھ خاص قٕسمُک تھیرَپِسٹ یہِ حظ یہِ سُہ گژھِ اَکہِ خاص قٕسمُک تھیرَپِسٹ آسُن، تِمَن گژھِ برداشت تہِ اِنتِہٲیی زیادٕ آسُن. اَکھ عام تھیرَپِسٹ، اَکھ عام سایکایٹرٛسٹ یا ڈاکٹر یُس چھُ، سُہ تہِ چھُنہٕ ہٮ۪کان یِمَن علاج کٔرِتھ حظ. مطلب وٕنۍ زَن چھَس بہٕ چھَس اَکھ سایکایٹرٛسٹ، مےٚ تہِ چھَنہٕ تِژھ ٹرٛینِنٛگ یُس بہٕ أکِس بورڈَر لاین پٔرسٕنیلٹی ڈِس آرڈَر وٲلِس پیشَنٹَس ہٮ۪کہٕ علاج کٔرِتھ، تہٕ تھوڑا بہت چھِس أسۍ ہٮ۪کان کٔرِتھ حظ تھیرپی، تھوڑا سا تھیرپی، تھوڑا سا دَوا، تہٕ مگر یِم چھِ اَسہِ پٮ۪وان سوزٕنۍ حظ خاص تھیرپِسٹَن، خاص سٮ۪نٹَرَن منٛز ییٚتہِ کہِ یِمَن یہِ تھیرپی چھِ یِوان دِنہٕ حظ. تہٕ چلو یہِ ٲسٕس بہٕ یَژھان تھوڑا سا شِیَر کَرُن. ییٚتٮ۪ن چھَس بہٕ یہِ تہِ یَژھان وَنُن کہِ تۄہہِ بوزَن وٲلۍ اگر چھُ تۄہہِ باسان کہِ تۄہہِ منٛز چھِ یِم کیٚنٛہہ سِمٹَم، گۄڈنِچی کَتھ چھِ یہِ حظ کہِ اگر تُہۍ تِم شخص چھِو یِم کہِ پَنُن عیال چھِ ہٮ۪کان آرام سان پٲلِتھ، بَچَن چھِ کِیَر کَران، نوکری چھِ کَران، یہِ حظ سیُن بَتہٕ چھِ ٹایمَس پٮ۪ٹھ رَنان، مٔنٛزۍ چھُکھ شرارت تہِ کھَسان، مٔنٛزۍ چھِکھ اُدٲسی تہِ گژھان، مٔنٛزۍ چھُکھ پریشٲنی تہِ، غم تہِ گژھان، تیزَر تہِ چھِ کُنہِ ساتہٕ کَران، تِمَن چھُنہٕ حظ بورڈَر لاین پٔرسٕنیلٹی ڈِس آرڈَر کیٚنٛہہ، تہٕ تِم چھِ عام لُکھ حظ. ییٚمِس بورڈَر لاین پٔرسٕنیلٹی ڈِس آرڈَر چھُ آسان تہٕ تٔمۍ سٕنٛز زِندگی چھِ بَڑٕ
پریشان کن آسان تم سن سوری عیال چھ پریشان کن آسان یہ بوزتو تھی یہ چھ زن تہ چھ اکس گرس مز یہ طوفان ہیو آسان آمت تو تس چھ آسان حض یہز یہ ڈسورڈر عام طور پہ چھ یم دفترن مز تہ بڑ پریشانی کریٹ کران گرن مز گئی استی تہ پنس پانس مز تہ چھ یمن بڑ یہز یہ اچھ ٹرموئل ونا ٹرموئل کی اک طوفان ہیو چھ آسان یمن اندر تہ تہ عام طور پہ چھ یم لوک حض واضح گژھان کہ کیا تھان پرابلم چھے کیا تھان دلیل چھے یمن یم چھن اکہ عام انسان سن پٹھن پیش یوان عام انسان سن ہی زندگی گزاران کیا تو اگر تی چھو تی تو تک تی چھن کیا فکر حس یلاج چھو یلاج سیتن صحیح دوہو تو تھرپی سیتن چھ یم لوک یمن بورڈر لائن پرسنالٹی چھے یم چھے ہیکان خوشحال زندگی گزارت بلکہ یہ چھس وچمت ریسرچ آمت کرنے کہ لوگ یمن بورڈر لائن پرسنالٹی چھس یم چھے واریاہ قابل تہ آسان تہ نرم دل تہ آسان یوتاہ یوتاہ یہنز ایج چھ بڑان حس تیوتاہ تیوتاہ چھ یم یہند دماغ تہ میچور گژھان تو تھرپی کی مدد سیتن چھ یم حض ہیچان اک اصل زندگی گزارن تو چھ ہیکان اصل پٹھن کام کار کرت پنن عیالن ہند خیال تھوت تو اس لیے اگر آس تہ کنس مزن یہ تکلیف سو چھ ہیکان حض یلاج سیتن بالکل ٹھیک گژھت تو چلو اس کس گوہ یوتھ کامنٹ کرو اگر تہ کی بیہ کی سوال چھ یت بورڈر لائن پرسنالٹی متعلق سہ تہ ونو بیس حس یتن بہ یژان یہ ون کہ کہ کہن سوسائٹین مز یا کہن سماجن مز یتن ٹراما اس چھ یہ واریاہ زیادہ چاہے جنگ آس یا بیہ کن وجہ سن آس تمن سماجن مز چھ یہ پاسبلٹی گسان کہ یم لوک آسن امہ ٹراما کی وجہ سن ہیکہ تمن مز کیہ تم سمٹم یت یم رلان چھ حض بورڈر لائن پرسنالٹی تو تمیک مطلب گو نا کہ تمن چھ پرسنالٹی ڈس آرڈر مگر ٹراما کی وجہ سے چھ تہندس دماغس پیٹھ آسان اثر پیومت کہ تمن مز چھ کیہ سمٹم آسان یمنی ہی بورڈر لائن پرسنالٹی ڈس آرڈر والین پیشنٹن ہی سمٹم تمن مز تہ چھ کن سات یم جذبات آسان حض بڑ بڑا چڑا کے تمن تہ چھ تگان یمن ایموشنن ہینڈل کرن تمن مز تہ چھ کن سات شرارت تہ کھسیکھ تہ واریاہ زیادہ کھسیکھ تہ سہ حس ٹرامس مز گسان تو تت چھ ویسے یلاج تہ لگ بھگ تیتھے ہیو آسان یتھ کن بورڈر لائن پرسنالٹی ہند یلاج چھ آسان تو مگر ڈس آرڈر تہ ونو نا تمن کیہ کیازکہ یتھن سماجن مزن جیسے سیریا افغانستان یا کشیر یتی جنگ چھ حس چلان چونکہ ٹراما چھ کی وجہ سیتن چھ انگزائٹی زیادہ آسان تو تت صورتس مز ہیکن کیہ تم سمٹم گژھت یم کہ تھوڑا سا چھ باسان رلان چھ اکس بورڈر لائن پرسنالٹی والس مگر سہ ڈس آرڈر چھ نہ آسان کیہ سہ چھ حس آسان ٹراما کی وجہ سیتن تو سہ چھ ہیکان تھرپی سیتن یا آگاہی سیتن چھ ہیکان سو دماغس تم چوٹ بلت تو چلو اس کس گوہ یوتھ پن خیال تھو بی کرو سبسکرائب سنس یت یوٹیوب چینلس یت ویڈیو کی بن کن میں کی لنک تم ہیو تھی وچت اگر تھی یھان زیادہ زانکاری حاصل کرن یت تکلیفس متعلق تو تر پہ گھو تو بیس کرو سنس انسٹاگرام اکاؤنٹس تیو فالو بنو سانس ذہن کمیونٹی ہند اخ حصہ چلو خیال تھو پن خدا حافظ.